لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق. الصلاة والسلام والتحية والإكرام على سيد أصل ما في الوجود، سر الله في كل موجود، نقطة دائرة الوجود، صاحب لواء الحمد والمقام المحمود، مسلم محمد. محمد وآله وسلم. اللهم صل على محمد وآل محمد. عظمت حضرت زینب کبریٰ صلی اللہ علیہا۔ اللهم صل على محمد وآل محمد. حاضرین گرامی قدر، بزرگان محترم، عزاداران سید الشہداء، ماتم داران خیر النساء، پروردگار عالمین کٔرِن تُہنٛز عبادت قبول۔ آمین۔ پروردگار عالمین مہ واتنٲوِن کُنہِ غمس منٛز سوائے گرِ سید الشہداء۔ آمین۔ پروردگار عالمین بحق عظمت حضرت زینب کبریٰ سلام اللہ علیہا، یِم یتھ عزا خانہ جناب زہرا سلام اللہ علیہا منٛز آمٕتۍ چھِ، پروردگار عالمین تمام مومنین و مومنات تھاو باصحت و باسلامت۔ آمین۔ پروردگار عالمین یِمو یہِ عزا خانہ حضرت زہرا سلام اللہ علیہا آباد چھُ کوٚرمُت، پروردگار عالمین یِہنٛدِ خانہٕ کر دین دنیا آباد۔ آمین۔ پروردگار عالمین بواسطہ جوانان کربلا علی اصغر علیہ الصلوۃ والسلام، حضرت قاسم علیہ السلام، جناب حضرت فضل عباس علیہ السلام، پروردگار عالمین ییٚمہِ قومُک ہر کانٛہہ جوان رچھِن از کربلا۔ آمین۔ تِم حاضرین جوان تھاوُن از کربلا۔ آمین۔ پروردگار عالمین بواسطہ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، پروردگار عالمین اَسہِ کر امیر المومنین سٕنٛدِ علمہٕ منٛز بوٚڑ حصہٕ عطا۔ آمین۔ پروردگار عالمین سانہِ قومٕکۍ یِم تہِ بے روزگار جوان چھِ، بحق جوانان کربلا جناب علی اکبر علیہ الصلوۃ والسلام، پروردگار عالمین ییٚتھۍ شبس منٛز، ییٚتھۍ راتس منٛز، ییٚتھۍ ساعتس منٛز کر تِمن عزت تہٕ روزگار عطا۔ آمین۔ پروردگار عالمین بواسطہ علی ابن حسین امام زین العابدین علیہ الصلوۃ والسلام کُل مریض مومن بیمار شفا۔ آمین۔ یِمن حاضرینن منٛز اگر کانٛہہ بیمار یا بیمار دار چھُ، واریاہ مومنین چھِ التماس دعا۔ پروردگار عالمین ییٚتھۍ ساعتس منٛز کر تٔمِس پننہِ دوا خانُک دوا۔ آمین۔ پروردگار عالمین بواسطہ جناب علی اصغر علیہ الصلوۃ والسلام، ییٚمۍ سٕنٛز موج بعد از علی اصغر سایس منٛز بِہِتھ نہٕ کِہیٖنۍ۔ پروردگار عالمین واریاہ مومنین چھِ تِم یِم بے اولاد چھِ۔ پروردگار عالمین بواسطہ علی اصغر علیہ الصلوۃ والسلام ییٚتھۍ شبس منٛز، ییٚتھۍ ساعتس منٛز کر تِمن اولاد صالح عطا۔ آمین۔ پروردگار عالمین اَسہِ کر زیارت درگاہ معصوم نصیب۔ آمین۔ حج بیت اللہ کر نصیب۔ آمین۔ شفاعت محمد و آل محمد کر نصیب۔ آمین۔ پروردگار عالمین بواسطہ عظمت حضرت فاطمہ زہرا سلام اللہ علیہا، یُس سون حقیقی وارث چھُ یِمن مجلسن ہُنٛد، سون حقیقی وارث امام زمانہ عجل اللہ تعالیٰ فرجہ، أمۍ سٕنٛدِس ظہوٗرس منٛز کر تعجیل۔ اللهم صل على محمد وآل محمد۔ شان امام زمان علیہ الصلوۃ والسلام، آواز بلند کر صلوات۔ اللهم صل على محمد وآل محمد وعجل حاضرین گرامی قدر، عزاداران سید الشہداء، شب چھُ سٔتِم شب ماہ محرم الحرام۔ مۄکلیو۔ کینٛژن شبن ہُنٛد مہمان چھُ امام حسین علیہ السلام۔ کربلا، یۄس مےٚ تُہنٛدِس آیہِ شریفہ پیش کٔر، خداوند کریم چھُ ونان، دپان، حق تہٕ بٲطل مہٕ کٔرِو مخلوٗط کِہیٖنۍ۔ حق تہٕ بٲطل مہٕ رلٲیِو۔ حق چھُ حقٕے، بٲطل چھُ بٲطلٕے۔ ییٚمہِ ساتہٕ أسۍ یہِ کربلا وٕچھان چھِ، امام عالی مقام سُنٛد یہِ نہضت وٕچھان چھِ، امام عالی مقام سُنٛد کُس درس دیُت ابا عبداللہ امام حسینن کربلا کِس میدانس منٛز؟ یونیورسٹی چھو ابا عبداللہ امام حسینن کربلا کِس میدانس منٛز تعمیر کٔرمٕژ۔ امام عالی مقامن کوٚر کربلا کِس میدانس منٛز پرٛٮ۪تھ کانٛہہ پہلو الگ الگ۔ امر بالمعروفُک پہلو سُہ تہِ الگ، حریت آزٲدی ہُنٛد پہلو سُہ تہِ الگ، اخلاصُک پہلو سُہ تہِ الگ، وفادٲری ہُنٛد پہلو سُہ تہِ الگ۔ امام عالی کربلا، دپان کربلا چھِ کتاب، کربلا چھِ کتاب۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ نا، کتاب چھِ برونٛہہ کنہِ گۄڈٕنِکسٕے صفحس آسان لیکھِتھ دیباچہ یا فہرست۔ دپان اَمہِ کتابہِ ہُنٛد دیباچہ تہٕ فہرست چھِ حضرت زینب کُبریٰ۔ یِتھ کٔنۍ پیغمبر خدا چھُ وَنان، "أنا مدینة العلم وعلي بابها۔" بہٕ چھُسو علمُک شہر، مگر اَمہِ شہرُک علمُک دروازٕ چھُ امیر۔ امام عالی مقام، اگر أسۍ یہِ مغالطہٕ گژھِ، امام عالی مقام وَنان، اگر ژےٚ کربلاہَس منٛز چھُے نا یُن، اَمیُک دروازٕ چھُ حضرت زینب کُبریٰ سلام۔ کیٛازِ ییٚمہِ ساتہٕ اکھ فارسی شاعر چھُ وَنان، دَپان، "کربلا در کربلا می‌ماند اگر زینب نبود۔" کربلا گژھِ کربلاہَس منٛز دفن، اگر حضرت زینب کُبریٰ سلام اللہ۔ یہِ کربلا چھُ اِنسانَس شعوٗر بخشان، یہِ کربلا چھُ اِنسانَس عقل بخشان، یہِ کربلا چھُ اِنسانَس تمیٖز دِوان کٔرِتھ حق اور باطل۔ لہذا تُہنٛدِس خدمتس منٛز کوٚر مےٚ بیان اَکہِ لٹہِ۔ لہذا واریاہ مومنیٖن چھِ نٔے آمٕتۍ ییٚمہِ خٲطرٕ کربلٲیی جملہ۔ اکھ عالمِ دیٖن وَنان، دَپان، کربلا چھُ عجیٖب اکھ فلسفہٕ چھُ کربلاہَس۔ دَپان، بڑٮ۪ن بڑٮ۪ن مُفتیَن آو نہٕ یہِ کربلا سمجھ۔ بڑٮ۪ن بڑٮ۪ن مُفتیَن آو نہٕ یہِ کربلا سمجھ کِہیٖنۍ۔ دَپان، عمر سعد چھُ وَنان، امام عالی مقامس سۭتۍ ییٚمہِ ساتہٕ أمِس مُلاقات گوٚو۔ عمر سعد چھُ وَنان امام حسین علیہ الصلوۃ والسلامس، دوٚپنس، یا حسین، مےٚ چھِ چٲنِس باپتھ 20,000 معجزٕ بطور زبان یاد۔ 20,000 معجزٕ۔ مگر مےٚ چھُ وعدٕ کوٚرمُت، مگر کوٚر تہِ عمر سعدن گۄڈٕنیُک تیٖر روز عاشورا، یُس خیام حسینی امام حسین سٕنٛدِس خیامس ناو لایق گوٚو۔ عمر سعد اوس مُفتی، مگر کربلا آس نہٕ سمجھ۔ اور اوس ملنگ، سُہ اوس فوجُک کمانڈر، مگر کربلا آس۔ یہِ چھُ کربلا۔ یہِ چھُ کربلا۔ اگر أسۍ وٕچھان چھِ نا، مگر کربلٕچ ییٚمہِ ساتہٕ اِنسان کانٛہہ تہِ تاریٖخ، کربلٕچ تاریٖخ ورٲے، کانٛہہ تہِ تاریٖخ ییٚمہِ ساتہٕ اِنسان پکناوان چھُ، اَتھ تاریٖخ یُس یہِ محرک آسہِ، یہِ گژھِ زِندٕ آسُن۔ اَدٕ پَکہِ تاریٖخ۔ اَدٕ پَکہِ تحریٖک۔ مگر اگر أسۍ وٕچھو کربلہٕ کِس میدانس منٛز تحریٖک کٔر سٹارٹ امام حسینن۔ امام حسینن کٔر تحریٖک سٹارٹ۔ امام حسینن کٔر تحریٖک شروٗع۔ مگر اگر أسۍ وٕچھو امام عالی مقام گوٚو کربلہٕ کِس میدانس منٛز شہیٖد۔ مگر یہِ تحریٖک یُس یہِ محرک اوس، اگر أسۍ وٕچھو کُس اخلاص اوس امام عالی مقامس اَتھ کربلہٕ کِس اَتھ میدانس منٛز۔ دپان اگر ہسا یُس تحریٖک ہُنٛد یہِ آسہِ نا، یُس یہِ گایِڈ کرِ تحریٖک، اگر سُہ زِندٕ آسہِ، اَتھ چھِ تحریٖک پکان۔ اگر سُہ تحریٖک سۭتۍ پکہِ، اَتھ چھِ تحریٖک پکان۔ مگر امام حسین علیہ الصلوۃ والسلام گوٚو کربلہٕ کِس میدانس منٛز شہیٖد، مگر تَمہِ پتہٕ تہِ پکہِ یہِ تحریٖک۔ اَز گٔے 1400 ؤری اَتھ تحریٖک پکان۔ یہِ کُس چیٖز چھُ سُہ ییٚمۍ یہِ تحریٖک پکنوو؟ یہِ کُس چیٖز چھُ سُہ ییٚمۍ امام حسین سُنٛد یہِ مِشن پکنوو؟ یہِ کُس چیٖز چھُ سُہ اَتھ تحریٖکس منٛز ییٚمۍ امام حسین سُنٛد یہِ ہدف دُنیہکِس کوٗنس کوٗنس تام واتنوو؟ اگر أسۍ وٕچھو، از برٛونٛہہ 1400 ؤری گوٚو واقعہ کربلا، 61 ہجری اوس، از چھُ 1444 ہجری۔ اگر أسۍ یِمن 1444 ؤرین أسۍ 61 ہجری والو، تَتہِ کوٗتاہ روٗد؟ 1380 تہِ کیٛاہ ؤری چھِ گژھان واقعہ کربلا۔ مگر پرٛٮ۪تھ ؤری کیٛازِ اَسہِ باسان تازٕ یہِ کربلا؟ أسۍ کیٛازِ وَنان، اگر پٔتمِس ؤریَس منٛز اَسہِ کُنہِ قٕسمٕچ خٲمی ٲس، مگر یَتھ ؤریَس منٛز گٔژھ نہٕ روزٕنۍ۔ اگر أسۍ پرٛٮ۪تھ پٔتمِس ؤریَس منٛز عزادٲری کٔر یِتھ کٔنۍ، ییٚمہِ ؤری کَرو أسۍ ییٚمی رنٛگہٕ۔ زمانَس سۭتۍ پَکناوو أسۍ عزادٲری۔ زمانَس دِمو أسۍ ہٲوِتھ حسین علیہ الصلوۃ والسلام کۄس شخصیت چھےٚ۔ گوٚو ییٚمہِ ساتہٕ یہِ تاریٖخِ کربلا کٔمۍ تھوٚو زِندٕ؟ یہِ تاریٖخِ کربلا کٔمۍ پکنوو؟ الشیطان الرجیم، صبغۃ اللہ، ومن احسن من صبغۃ اللہ۔ دپان یُس یہِ اخلاص چھُ، اخلاص چھُ خۄداے سُنٛد اکھ رنٛگ۔ اخلاص چھُ خۄداے سُنٛد رنٛگ۔ خۄدا چھُ وَنان، اگر ژٕ اخلاص پٲدٕ کرکھ، اگر چانہِ عملہِ منٛز آسہِ اخلاص، اگر چانٮ۪ن مرثین منٛز آسہِ اخلاص، اگر چانہِ عزادٲری منٛز آسہِ اخلاص، اگر چٲنِس حجس منٛز آسہِ اخلاص، اگر چٲنہِ کُنہِ تہِ کامہِ منٛز آسہِ اخلاص، خۄداوندِ کریم چھُ وَنان، یہِ چھُ خۄداے سُنٛد رنٛگ۔ اے اِنسان، ژٕ کر اخلاص پٲدٕ، ژٕ رنٛگناو اَتھ۔ اللهم صل على محمد۔ کۭتیاہ انقلاب آیہِ دُنیاہَس منٛز؟ کۭتیاہ انقلاب آیہِ دُنیاہَس منٛز؟ مگر یِہوٚے انقلاب کیٛازِ دۄہ کھۄتہٕ دۄہ آفتابٕکۍ پٲٹھۍ پرٛزلان؟ یِہوٚے انقلاب کیٛازِ دۄہ کھۄتہٕ دۄہ تمام انسانن جذب کران انقلاب؟ مگر امام عالی مقام سُنٛد یِہوٚے اکھ گوہر، یُس امام عالی مقامس منٛز یہِ گوہر اوس، اخلاص۔ امہِ اخلاص منٛز بچو وٕنکیٚنس واقعہ کربلا۔ امام عالی مقام چھُ پانہٕ فرماوان، دپان، اگر کربلہٕ کِس میدانس 1400 ؤری بدلے 14,000 ؤری تہِ گژھن، تِکیٛازِ یہِ چھُ امام عالی مقامن تتھ کربلٕچہِ تتھ طاقتٕچہِ سیٚکہِ پٮ۪ٹھ اخلاص کہِ خوٗنہٕ سۭتۍ لیوٗکھمُت، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ علی ولی اللہ ووصی رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على محمد۔ دین کا سردار ہے حسین ابن علی، دین کا سردار ہے حسین ابن علی، بولتا قرآن ہے حسین ابن علی، بولتا قرآن ہے حسین ابن علی۔ مانا کہ مسلمان کی پہچان ہے کلمہ، مانا کہ مسلمان کی پہچان ہے کلمہ، کلمے کی پہچان ہے حسین ابن علی۔ لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! زبان کے ساتھ دل بولا، علی مولا، علی مولا۔ اے منبر پر نبی بولا، علی مولا، علی مولا۔ یہ قرآن میں خدا بولا، علی مولا، علی مولا۔ ییٚمہِ ساتہٕ امام عالی مقام مکہ درٛاو، پنُن ہدف کران مشخص۔ یُس یُس امامس اوس نا ونان، بہٕ یِمہٕ ژےٚ سۭتۍ، امام اوسُس گۄڈٕنیتھ ونان، مےٚ کیٛاہ کرنہِ چھُ گژھُن کربلا؟ ییٚلہِ ژےٚ یہِ روٗزی پننہِ جایہِ سونٛچ، امامس چھےٚ حکوٗمت، امامس چھےٚ سلطنت رٹٕنۍ، امامس چھےٚ بادشاہی رٹٕنۍ، أمِس نا امہِ سونٛچہِ نِش نیٖرِتھ۔ یہِ اوس امام، یُس أمِس سمکھان اوس، امام اوس تٔمِس ونان، اگر ژےٚ ہۄکھُن ماز چھُے زیادٕ، ژٕ نیر واپس۔ ژٕ لگکھ نہٕ میٲنِس یتھ نہضتس۔ چون چھنہٕ مےٚ ضروٗرت۔ دپان ییٚمہِ ساتہٕ جناب محمد ابن حنفیہ آو، پننِس بٲیِس ووٚنُن، دوٚپنس، بٲے، بٲے جانا، ژےٚ چھے نہٕ پتہ یزید کُس شخص چھُ؟ یزید چھُ سُہ، یتھ أسۍ ونان چھِ کنگ آف کنگز۔ یزید چھُ سُہ اکھ بادشاہ، یتھ زن مُنیر أمِس مُقابلہٕ، مُنیر یزیدس مُقابلہٕ۔ دپان، یہِ چھُس ونان امام عالی مقام، دوٚپنس، بٲے جانا، جناب محمد ابن حنفیس ونان، دوٚپنس، بہٕ چھُس قدر کران چٲنِس اتھ محبتس، بہٕ چھُس قدر کران چٲنِس اتھ محبتس۔ دوٚپنس، مگر ژےٚ چھے پتہ یزید کیٛاہ کرِ؟ امام عالی مقام سُنٛد جملہٕ چھُ، دوٚپنس، اگرے بہٕ غارن تہٕ گۄپھن منٛز تہِ ژوٗرِ روزٕ، تمہِ پتہٕ تہِ کڑِ مےٚ یزید۔ امہِ پتہٕ چھُس ونان جناب محمد ابن حنفیہ، دوٚپنس، اے حسین، گژھ یمن۔ یمنس منٛز چھِ أسۍ پننِس بابہٕ سٕنٛدۍ واریاہ مانن وٲلۍ، واریاہ مانن وٲلۍ۔ دپان امام عالی مقام چھُ ونان، دپان امام عالی مقام چھُ ونان، دوٚپنس، اے میانہِ بایہِ، مےٚ چھُ پنُن خداوندِ کریم یہِ وٕچھان، مےٚ چھُ خداوندِ کریم یژھٲنی، اے حسین، ژٕ گژھکھ میدانِ کربلاہس منٛز یُن، ژٕ گژھکھ تیٖرن تہٕ نیزن تہٕ کانن ہُنٛد مُتعلق یُن۔ دپان امام حسین چھُ أمِس پننِس بٲیِس یہِ ونان، دوٚپنس، اے میانہِ بایہِ، اگر خۄدا چھُ یژھان حسینس تیٖرن تہٕ نیزن تہٕ تلوارن سۭتۍ شہیٖد گژھُن، تیٚلہِ چھُنہٕ امام حسینس کٕہٕنۍ تہِ پرواہ۔ امام حسینس چھُنہٕ تیٚلہِ کٕہٕنۍ تہِ پرواہ۔ وۄنۍ یہِ اوس ہدف امام حسین علیہ الصلوۃ والسلام اتھ نہضتس۔ نہضتِ کربلا زِندٕ تھوو۔ یۄس تہِ کربلا، یۄس تہِ تاریخ وٕنکیٚن وۄتھِ، یۄس تہِ نہضت وۄتھِ، اتھ نہضتس چھُ گۄڈٕ پٮ۪وان سجدٕ کرُن، کربلٲچہِ خاکہِ اَتھِ چھِ یہِ نہضت بنان۔ امام خمینی رضوان اللہ تعالیٰ اوس ووٚنمُت، دوٚپُس، یا امام، تُہۍ چھِو ونان بعد انقلاب، ژٕ کِتھ کٔنۍ اَنکھ انقلاب؟ دوٚپمَس، تِکیٛازِ امام حسین اوس الگوٗ بنومُت امام خمینی۔ امام خمینی چھُ ونان، ما ہر چہ داریم از سید شہدا داریم۔ یہِ اَسہِ نِش چھُ، یہِ چھُ سورُے امام حسین علیہ السلام۔ امام خمینی چھُ ونان، محرم تہٕ صفر یُس چھُ، امی محرم تہٕ صفر ہسا تھوٚو دین اسلام۔ امی محرم تہٕ صفر ہسا تھوٚو انسانیت زندٕ۔ امی محرم تہٕ صفر ہسا تھوٚو شیعت زندٕ۔ امی محرم تہٕ صفر ہسا تھوٚو انسانیت زندٕ۔ یہِ چھُ ابا عبداللہ امام حسین علیہ السلام۔ اوے چھِ ونان امام حسین، حقس تہٕ بٲطلس مہٕ کر پانہٕ ؤنۍ خلط ملط۔ حق چھُ آفتابٕکۍ پٲٹھۍ پرٛزلان، بٲطلس چھُ ہمیشہ آسان مِٹُن۔ ییٚمہِ ساتہٕ پگاہ امام زمانہ عجل اللہ تعالیٰ فرجہ ظہور کرِ، امہِ ساتہٕ کرِ قرآن تہِ گواہ، قرآن تہِ کرِ کثیر کرِ امام زمانہ سۭتۍ۔ قرآن ونہِ، جاء الحق وزهق الباطل إن الباطل كان زهوقا۔ قرآن کیٛاہ وَنہِ؟ دَپہِ، حق آو، بٲطل مِٹیو، تِکیٛازِ بٲطلس چھُ آسان ہمیشہِ مِٹُن۔ صلوات۔ وۄنۍ چھُ وٕنکیٚن تمام دُنیا پریشان، یہِ مہدی موعود گوٚژھ نہٕ یُن، مہدی موعود گوٚژھ نہٕ یُن کینٛہہ، امام زمانہ گوٚژھ نہٕ یُن کینٛہہ۔ مگر یِم چھِ حسینی جوان، یِم زٔمیٖن سۭتی چھِ تیار کران امام زمانہ سۭتۍ۔ یہِ چھےٚ سٲنۍ ذمہٕ دٲری، گرٕ پتہٕ گرٕ پیغام واتناوُن امام زمانہ سُنٛد۔ ضمناً آیہِ کتھ یاد، ایرانُک اکھ عالم دین، سُہ کران بیان، دپان اکھ جوان اکھ آو مےٚ نِش۔ یہِ جوان اوس سٮ۪ٹھاہ زار زار ودان۔ مےٚ دوٚپُس، کیٛاہ دٔلیٖل؟ أمِس عالم دینس چھُ ناو بابا دانشمند۔ دپان، یہِ حظ چھُ مےٚ بیان کران یہِ جوان۔ دپان، بہٕ حظ چھُس وٕچھان اکھ جوان اکھ، خوٗبصوٗرت جوان اکھ۔ دپان، یہِ جوان چھُ مےٚ ونان، یہِ حظ چھُ زار زار ودان۔ دپان، مےٚ ووٚن أمِس، دوٚپمَس، ژٕ کیٛازِ چھُکھ زار زار ودان؟ دپان، یہِ جوان حظ چھُ مےٚ بیان کران، بہٕ حظ گوٚوُس تہران۔ تہران یُتھُے بہٕ گوٚوُس، مےٚ حظ کوٚر أکِس دروازس دۄپُن باو۔ دوٚپمَس، ژٕ چھُکھ سلام، 2 منٹن خٲطرٕ اژھ ہا اندر۔ دوٚپُن، یہِ ووٚتھ مےٚ اورٕ۔ اے جوان، ژٕ بوز حظ گۄڈٕ، نیبرٕ کَنہِ۔ بہٕ حظ اژٕ گۄڈٕ اندر، بہٕ کرٕ اندر گۄڈٕ پننِس مکانس سۭتۍ ادا۔ دپان، یُتھُے بہٕ درٛاس، دروازس پٮ۪ٹھ یُتھُے بہٕ درٛاس، مےٚ دِژ نظر یہِ جوان اَتہِ۔ دپان، یہِ جوان حظ چھُ مےٚ وَنان، بہٕ حظ گوٚوُس دوٚیمِس دروازس پٮ۪ٹھ۔ اَتھ دروازس یُتھُے مےٚ دۄپُن باو کوٚر، اَتہِ درٛاو اَمہِ صاحبہِ خان اَمہِ دروازٕ، اَمہِ گرُک۔ دپان، چھُنہ سا 2 منٹن آسان بہٕ چٲنِس یَتھ گرس منٛز؟ دپان، یہِ چھُ مےٚ وَنان، میون گرٕ حظ چھُ یہِ نامزاد اکھ۔ ژٕ درٛاے 2 منٹن ییٚتہِ، 2 منٹن منٛز بہٕ کرٕ یہِ پنُن گرٕ مرتب پتہٕ آسان۔ دوٚپُن، ترٛیٚیِمِس دروازس پٮ۪ٹھ حظ گوس بہٕ، اَتہِ کوٚر مےٚ یہِ، اَتہِ ٲس یِہوٚے حالت۔ ییٖتِس کالس پھیران پھیران بہٕ کَتھ گرٕ ووتُس۔ ترٛیٚیِمِس گرس منٛز یُتھُے بہٕ ووتُس، اَتہِ حظ درٛاو یہِ صاحب خان، أمۍ تہِ ؤنۍ مےٚ یِہوٚے کَتھ۔ دَپان، یہِ چھُ کران، یہِ جوان چھُ أمِس وَنان، یہِ جوان چھُ أمِس وَنان، دَپان، یہِ چھُ کران پنٛنِس پانَس سۭتۍ، خۄدایا، خۄدایا، یِم کم شیعہ چھِ، یِمن شیعن ٲسِو 2 منٹ امام زمانس سُنٛد۔ یہِ پرٛٮ۪تھ کٲنٛسہِ ووٚن مےٚ، دَپان چھُ، ژٕ پرٛار حظ 2 منٹ، 2 منٹہِ پتہٕ یِیہِ ژٕ میٲنِس گرس منٛز۔ اَدٕ یہِ، مگر امام زمانہ عجل اللہ تعالیٰ فرجہ دَپان، اے اِنسان، ژےٚ چھُے نا 2 منٹن منٛز یِیہِ نا ژٕ پننِس امامس اَتھ گرس منٛز دِنہٕ، ژےٚ کیٛازِ چھُے یہِ گرٕ نامرتب تھوٚومُت؟ ژےٚ کیٛازِ چھُے پنُن دِل نامرتب تھوٚومُت؟ ژےٚ کیٛازِ چھُے پنُن ماحول نامرتب تھوٚومُت؟ ژےٚ زن سمکھے امام زمانہ، تٔمۍ ووٚنُے ژےٚ، بہٕ حظ چھُس یژھان تُہُنٛد گرٕ۔ کَہَن جاین کوٚر امام زمانہ؟ کٲنٛسہِ تہِ جایہِ امام زمانہ۔ چھِ آسان کران، اللهم عجل لوليك الفرج۔ مگر امام چھُ وَنان، بہٕ چھُس حٲضِر، ژٕے یہِ۔ ہاں؟ ییٚمہِ ساتہٕ وٕچھِو، وٕچھِو، عزادارو، امام زمانہ، اکھ عارف وَنان، دَپان، امام زمانہ چھُ أکِس اِنسان سٕنٛدِ خٲطرٕ پرابلم۔ سید ابن طاووس۔ دوٚپُن، بہٕ اوسُس سامرا۔ سامراہس منٛز یُتھُے بہٕ اوسُس، اَتہِ حض وُچھ مےٚ اکھ، مےٚ ووٚن ییٚتٮ۪تھ یہِ سرداب چھُ، واریاہ موٗمِن آسہِ أمِس زیارت کٔرمٕژ۔ دوٚپُن حض، سردابس نِش پٔر مےٚ نٮ۪ماز۔ دوٚپُن، یُتھُے بہٕ نٮ۪ماز چھُس پران، مےٚ برٛونٛہہ کَنہِ ہسا خوشگل جوان اکھ، خوٗبصوٗرت جوان اکھ۔ دوٚپُن، بہٕ سَریٛاس، دوٚپُن، بہٕ چھُس نٮ۪ماز پران۔ دوٚپُن، یہِ جوان چھُ دُعا کران۔ دوٚپُن، یہِ جوان چھُ یہِ دُعا کران، خدایا، مےٚ علی سٕنٛدِ پاسہٕ پتہٕ میانٮ۪ن شیعن۔ میانہِ پاسہٕ کر تِمن شیعن ہٕنٛدٮ۪ن دۄدن گُزران۔ دوٚپُن، بہٕ گوس نہٕ متوجہ۔ سید ابن طاووس وَنان، دوٚپُن، ییٚمہِ ساتہٕ کیٛاہ کوٚر مےٚ؟ دوٚپُن، ییٚمہِ ساتہٕ بہٕ متوجہ گوس، مےٚ دوٚپ، یہِ چھُ امام زمانہ عجل اللہ تعالیٰ فرجہ۔ دوٚپُن، مےٚ کیٛاہ کوٚر؟ دوٚپُن، بہٕ گٔیاس آب اَننہِ، مگر آب اوس نہٕ۔ یِہوٚے امام زمانہ چھُ ہر دۄہ سانہِ خٲطرٕ کران، ہر دۄہ۔ وۄنۍ چھُ اکھ عارف، اکھ عارف خدا دوست وَنان، دَپان، ژٕ کیٛاہ کَرٕ یورٕ آز أمِس امام زمانہ عجل اللہ تعالیٰ فرجہ؟ ہاں؟ ژٕ آس کران، ژٕ آس صُبحٲے تسبیح رَٹان، ژٕ آس أمِس سۭتۍ سلام علیکم کران۔ اللهم صل على محمد وآل محمد۔ خوشگل امام زمان علیہ الصلوۃ والسلام، بلند تر صلوات۔ اللهم صل على محمد وآل محمد۔ روز و شب دم بر الفت کا بنا کرتے ہو، روز و شب دم بر الفت کا بنا کرتے ہو، نام اپنا عریضے میں لکھا کرتے ہو۔ یہ بھی سچ ہے کہ میرے آنے کی دعا کرتے ہو، پھر بھی اعمال میں اخلاص میں تم نمایاں ہی نہیں۔ درمیان مسلمان ہی نہیں۔ آنکھیں سب کی کھلی ہے پر کوئی بیدار نہیں۔ 313 میرے سپاہی تیار نہیں۔ میں وہ یوسف ہوں جس کا کوئی خریدار نہیں۔ اتنا تنہا کسی قوم کا سردار نہیں۔ حالِ دل اپنا سناؤں کیسے، خون اشکوں میں بہاؤں کیسے؟ کر زیادہ کیا کرو گے تم میری مہمانی کا؟ کر زیادہ کیا کرو گے تم میری مہمانی کا؟ مثلِ حر میوے پکا ہو تو کوئی بات بنے، خون عشق میں ملا ہو تو کوئی بات بنے۔ بات اتنی سی ہے کہ تم قرآن سے بیزار ہو تم۔ عجل کہتے ہو پر کہاں تیار ہو تم؟ بنام امام زمان۔ اللهم صل على محمد وآل محمد۔ آغا صاحب سلامتی خٲطرٕ بیٛاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ وۄنۍ عارف، یہِ چھُ دَپان رۄبَس اَصل سلام۔ امام زمانن کٔر یِموٕے عنایت۔ ییٚمہِ ساتہٕ اکھ ڈرایور چھُ نیران مشرق، ڈرایور چھُ آسان ٹرالر چلاوان، شیٖنُک موسم چھُ آسان۔ دَپان یُتھُے بہٕ درٛاس، دَپان لوٚگ رَژھ اوس شیٖن پٮ۪وان، مےٚ دوٚپ بہٕ ہٮ۪کہٕ نیٖرِتھ۔ دَپان یُتھُے بہٕ اَتھ ہاے وییَس پٮ۪ٹھ کھوٚتُس، دَپان مےٚ چھُ شیٖن پٮ۪وان طوٗفان۔ دَپان یُتھُے بہٕ درٛاس، دَپان بہٕ چھَنہٕ سڑک یِوان اَتھِ کِہیٖنۍ۔ دوٚپُن، مگر یہِ گٲڑۍ چھےٚ مےٚ تھٲومٕژ سٹارٹ تاکہِ بہٕ روزٕ گاڑِ ہُنٛد کمرٕ گرم، بہٕ روزٕ گرم، سردی نِش بچہٕ۔ دوٚپُن، کینٛہہ ٹایم گوٚو، دوٚپُن، یہِ گٲڑۍ گٔے بِہِتھ۔ تَمہِ پتہٕ کیٛاہ گوٚو؟ چھُ ڈرایور واقعہ بیان کران۔ مشہد چھُ نیران یہِ ڈرایور۔ دَپان یُتھُے، تَمہِ پتہٕ کیٛاہ گوٚو؟ دوٚپُن، مےٚ چھُ پَے، یہِ ڈرایور چھُ پَے آسان گاڑِ کَتٮ۪تھ چھِ خرٲبی۔ دوٚپُن، بہٕ ووتُس، مےٚ چھُ پَے، گاڑِ کَتٮ۪تھ چھِ خرٲبی۔ دوٚپُن، بہٕ چھُس اَتھ گاڑِ اَتھ شیران، دوٚپُن، گٲڑۍ چھَنہٕ سٹارٹ گژھان۔ دوٚپُن، بہٕ چھُس کران ہیٚرِ پٮ۪ٹھ بۄن، بۄنہٕ پٮ۪ٹھ ہیوٚر۔ دوٚپُن، یُتھُے مےٚ دٲر وۄنۍ یَلہٕ چھُس ترٛاوان، دوٚپُن، اَتہِ اوس یہِ کمرٕ اَتہِ واریاہ سرد۔ دوٚپُن، مےٚ ژےٚ چھُنہٕ بوٗزمُت أکِس محفلہِ منٛز۔ بوٗزمُت چھُم ییٚمہِ ساتہٕ تہِ کٲنٛسہِ اِنسانَس مُشکِل یِیہِ، ییٚمہِ ساتہٕ تہِ کٲنٛسہِ اِنسانَس مُصیٖبت یِیہِ، سُہ گژھِ کرُن توسل امام زمان۔ اللهم صل على محمد وآل محمد۔ مےٚ چھُ یہِ بوٗزمُت۔ دَپان مےٚ دوٚپ پانہٕ مےٚ نا، دوٚپُن أتھی کوٚر مےٚ پنٛنِس پانَس سۭتۍ اَکھ پیغام۔ دوٚپمَس، اے امام زمان، اے میانہِ خۄدایا، اگر مےٚ ژےٚ ییٚمہِ مُصیٖبت نِش نجات دِتھ، بہٕ آسہٕ اول وقت پَران نٮ۪ماز۔ بہٕ پَرٕ اول وقت پَرٕ بہٕ۔ دَپان مےٚ گوٚو یُتھُے مےٚ یہِ پنٛنِس دِلَس سۭتۍ یہِ قسم کوٚر، 20 کِلوٗمیٖٹر برونٛہہ گٔے اَکھ ماربٔٹیا۔ دَپان سڑک چھےٚ ییٖژاہ طوفان چھُ۔ دَپان 10 گز دوٗرِ چھُنہٕ یِوان اَتھِ اِنسان کِہیٖنۍ۔ دَپان اَمہِ یُتھُے یہِ ٹیکسی رُکے، اَمہِ منٛز حظ درٛاو اَکھ جوان اَکھ، أمِس حظ اَکھ پٔرس اَکھ، ٹھیلہٕ اَکھ اَتھَس منٛز، بیٚیہِ حظ ٲسۍ کینٛہہ سامان، گاڑِ سامان۔ یہِ چھُ مےٚ وَنان، ژٕ مہٕ وَس گاڑِ منٛز بۄن کینٛہہ، ژٕ وَن مےٚ ژےٚ کَتھ چھِ گاڑِ خرٲبی۔ دوٚپُن، مےٚ دوٚپُس، مےٚ ہسا گٲڑۍ تھاوٕنۍ جایہِ خراب۔ دوٚپُن، مےٚ چھُنہٕ یہِ دِوان بۄن وَسنہٕ کینٛہہ۔ دوٚپُن، یہِ پیوٚو اَتھ گاڑِ أنٛدۍ۔ دوٚپُن، أمۍ حظ کوٚر کیٛاہ تام، دوٚپُن، کر سا گٲڑۍ سٹارٹ۔ دوٚپُن، یُتھُے مےٚ گٲڑۍ سٹارٹ کٔر، گٲڑۍ گٔے۔ گٲڑۍ گٔے۔ بہٕ اوسُس، دوٚپُن، یہِ چھُ شیٖنَس منٛز۔ دوٚپُن، بہٕ چھُس ہیٚرِ کَنہِ۔ میانیو عزیٖزو، اَسہِ ہا چھُ وارِث، اَسہِ ہا چھُ وارِث، أسۍ ہا چھِنہٕ لاوارِث۔ دوٚپُن، بہٕ چھُس ہیٚرِ کَنہِ۔ دوٚپُن، ییٚمِس جوانَس چھُ شیٖن پٮ۪وان، أمۍ سُنٛد لِباس گوٚو بدل۔ دوٚپُن، اَمہِ پَتہٕ ییٚمہِ ساتہٕ یہِ گٲڑۍ سٹارٹ کٔر، گٲڑۍ سٹارٹ کٔر، دوٚپُن، یہِ چھُ پرٛاران۔ دوٚپُن، بہٕ ووتُس، اَکھ چیٖز، أسۍ چھِ کران کٲم، اگر اَسہِ کانٛہہ احسان کرِ، أسۍ چھِ تٔمِس احسان باپتھ احسان کران۔ ژٕ وَن، ژےٚ کوٗتاہ پونٛسہٕ چھُے ضوٚرَتھ؟ دوٚپُس، مےٚ چھِنہٕ پونٛسہٕ ضوٚرَتھ۔ دَپان، یہِ چھُ مےٚ یہِ جوان وَنان، مےٚ چھِنہٕ پونٛسہٕ ضوٚرَتھ کِہیٖنۍ تہِ، مگر مےٚ چھُ اَکھ چیٖز چون ضوٚرَتھ۔ دوٚپُن، ژٕ وَن حظ، جان چھےٚ ضوٚرَتھ، زُو چھُے میون ضوٚرَتھ؟ دوٚپُس، نہ، زُو چھُنہٕ میون ضوٚرَتھ کینٛہہ۔ یہِ ژےٚ دِلہٕ منٛز کوٚرُتھ نا یہِ عہدِ پیمان، بہٕ پَرٕ اَوَے وقتہٕ نٮ۪ماز، اَتھ عہدِ پیمانَس پٮ۪ٹھ چھُس بہٕ پَکان۔ یہِ دِلہٕ منٛز یُس سونٛچ، یہِ کُس چھُ؟ یہِ کَس چھُ پَے؟ دوٚپُن، مےٚ دِ أمِس قسم، دوٚپُن، بہٕ ہا چھُس سُہ، ییٚمِس ژےٚ آب دیُتُتھ، ژےٚ امام زمان۔ اللهم صل على محمد وآل محمد۔ ژےٚ امام زمان۔ تَوَے چھِ سانٮ۪ن محفِل سجان۔ تَوَے چھِ سانٮ۪ن محفِلن رونق۔ تَوَے چھِ سانٮ۪ن جوانن روز بروز جذبہ حسینی یِوان۔ تاریخ چھےٚ گواہ۔ دَپان، ییٚمہِ ساتہٕ محرم ژٔنٛدٕر چھُ نیران، یہِ خوٗن روٗد جانور امام حسین چھُ، یہِ ملٲیِکھ آسمان علیہ السلام۔ یہِ خوٗنُک جانور چھُ اَسہِ جوش دِوان، جُش دِوان، جذبہٕ دِوان۔ دَپان چھِ أسۍ نیران۔ عزیزو، تَوَے وَنان امام عالی مقام، حقس بوزنس اندر۔ حق تھاو الگ، بٲطل تھاو الگ۔ لہذا کربلہٕ میدانس منٛز گوٚو تَوَے واریاہ انسان۔ ییٚمہِ ساتہٕ عمر ابن سعد ملعون، ییٚمہِ ساتہٕ أمۍ مُلاقات کوٚر امام حسینس سۭتۍ، امام حسین چھُ أمِس وَنان، دوٚپنَس، عمر سعد، یہِ مےٚ سۭتۍ۔ امام عمر سعد چھُس وَنان، دوٚپنَس، یا حسین، بہٕ یِمہٕ ہا میٲنِس عیالَس ترٛاونہِ۔ میون گرٕ کرن وٲران۔ امام عمر سعد چھُس وَنان، مولا، دوٚپنَس، مےٚ کَتھ دِمَے چٲنِس گرس، چٲنِس عیالس چھُ محافظ خدا۔ دَپان، اَمہِ پتہٕ کیٛاہ اوس أمِس عمر سعدس آمُت لالچ دِنہٕ؟ أمِس اوس یہِ تہِ زیادٕ گوٚمُت، أمِس چھُ شہرِ رے۔ سُہ کہِ تہران چھُ اَتھ وَنان شہرِ رے۔ دَپان، دوٚپنَس، مےٚ چھُنہٕ آمُت لالچ دِنہٕ، مےٚ چھُ آمُت حکوٗمت، نامہٕ تہِ کوٚڑُن یہِ تہِ زیادٕ أمِس شہرِ رے چھُ حکوٗمت۔ دَپان، امام عالی مقام چھُ وَنان، کیٛاہ ژٕ چھَکھ مےٚ پَنُن گام؟ امام عالی مقام عمر سعد اکھ کِلوٗ دان گٔژھِتھ دوٚیِم نفر یزید بن حر جوفی، أمۍ سُنٛد باب اوس جنگِ صفینس منٛز۔ گژھان۔ مولا امیر المومنین صاف ناراض۔ دپان أمِس ووٚن امام عالی مقامن، ییٚمہِ ساتہٕ أمِس سۭتۍ مُلاقات کوٚرُن، امام حسین چھُنہ سفینۃ النجاة۔ امام حسین چھُنہ بحرِ رحمت۔ یہِ اوس دپان، یتھ میانہِ ناوِ منٛز چھُ اکھ اکھ سوار، یِم گٔژھۍ نہٕ مُنحرف گژھٕنۍ۔ حتیٰ کہ تاریخ چھِ لیکھان، ییٚمہِ ساتہٕ ٲخری لحظس منٛز اوس امام عالی مقام، اَمہِ ساتہٕ اوس دپان، یِیِو مےٚ۔ دپان أمِس وَنان أمِس یزید ابن حر جوفی، اے یزید ابن حر جوفی، چٲنِس بابس اوس نہٕ صحابی کِہیٖنۍ۔ وَلہٕ یہِ میٲنِس یَتھ کاروانس سۭتۍ گژھ شٲمِل۔ دپان یزید ابن حر جوفی ووٚنُس، دوٚپنس، یا حسین، بہٕ حض یِمہٕ، اَتھ کیٛاہ چھُ پوٚتُس؟ اَمیُک رِزلٹ کیٛاہ چھُ؟ دوٚپنس، اَمیُک رِزلٹ چھُ شہادت، اَتھ چھُ مَرُن۔ دپان یہِ یزید ابن حر جوفی ووٚنُس، دوٚپنس، بہٕ چھُس وَنان یَتھ دُنیاہَس منٛز زِندگی کَرٕنۍ۔ بہٕ چھُس وَنان یَتھ دُنیاہَس منٛز، مگر أمِس چھُنہٕ پَے، خداوندِ کریم چھُ وَنان، یُس ہسا راہِ خدایَس منٛز شہیٖد گژھِ، یہِ ہسا چھُ زِندٕ جاوید، یہِ ہسا چھُ خدایہِ سُنٛد رِزق کھٮ۪وان، مگر تۄہہِ چھُنہٕ یہِ گُمان گژھان۔ دَپان اَمہِ پَتہٕ دوٚپُن، بہٕ چھُس وَنان زِندگی کَرٕنۍ یَتھ دُنیاہَس منٛز۔ دَپان اَمہِ پَتہٕ دوٚپُس امام عالی مقام، یہِ اوس یہِ یزید بن حر جوفی، دوٚپنَس، اے حسین، دوٚپنَس، یہِ چھُکھ وٕچھان یہِ گُر، یہِ چھُ تیز تریٖن گُر، یہِ چھُ تیز تریٖن تلوار، پانہٕ یہِ ؤنۍ مےٚ، یہِ چھِ میٛانہِ طرفہٕ یہِ گُر، یہِ چھِ میٛانہِ طرفہٕ یہِ تلوار، تَتھ یی نہٕ پَتہٕ عاشورہ پَتہ۔ دَپان یہِ چھُس وَنان، دوٚپنَس، اے یزید بن حر جوفی، یہِ چھِ میٛانہِ جانہِ گُرِچ ضروٗرت، یہِ چھِ میٛانہِ جانہِ تلوارٕچ ضروٗرت۔ مگر ییٚمہِ ساتہٕ بہٕ روزِ عاشورہ، یہِ استغاثہ کَرٕ، هل من ناصر ينصر الله۔ مےٚ چھُ پنٛنِس بٕڈِ بابَس نِش بوٗزمُت، ییٚمہِ ساتہٕ میون حسین کربلہٕ میدانس منٛز کرِ، هل من ناصر ينصرنا، یُس نہٕ أمِس اَمہِ ساتہٕ مدد کرِ، سُہ چھُ وٲصِلِ نار۔ دَپان یہِ درٛاو اَمہِ ساتہٕ، یہِ حر ابن یزید جوفی درٛاو۔ دَپان کٔہمہِ محرم ووت یہِ کوفہ، مگر کربلُک طوفان اوس گوٚمُت، کٔہمہِ محرم چھُ یہِ کوفس منٛز ودان۔ دوٚپُن، مےٚ کیٛازِ کٔر امام حسینس حمایت؟ مگر یہِ وَدُن کَتھ لَگہِ أمِس اَمہِ ساتہٕ؟ أمِس آیو رحمتُک واسطہٕ امام حسین دروازس پٮ۪ٹھ۔ مگر یُس وۄنۍ عمرِ سعد اوس، عمرِ سعد ییٚمہِ ساتہٕ بٔہمہِ محرم چھُ واتان کوفہ، ابن زیاد چھُ آسان تختس پٮ۪ٹھ بِہِتھ، دَپان یُتھُے عمرِ سعد اژان چھُ، أمِس کیٛاہ چھُ خیال گژھان؟ دَپان ابن زیاد وۄتھِ اَمہِ تختہٕ پٮ۪ٹھ تھوٚد، یِہِنٛدِ استقبال کرنہٕ، دَپان یہِ چھُ سلام کران ابن زیادس، السلام علیک یا امیر۔ دَپان مگر ابن زیاد چھُنہٕ توجہ کران کِہیٖنۍ تہِ۔ یہِ چھُ دوٚیمہِ ترٛیٚیمہِ لَٹہِ سلام کران۔ دَپان یُتھُے أمِس برٛونٛہہ کَنہِ آو، ابن زیاد یُتھُے عمرِ سعدس برٛونٛہہ کَنہِ آو، یہِ چھُ یہِ نامہٕ پَران۔ دَپان چھُ، اے امیر، یَتھ نامَس کر مےٚ دستخط۔ دَپان أمِس اوس وۄنۍ شمع دَزان، أمِس اوس شمع دَزان۔ ابن زیادن کیٛاہ کوٚر؟ أمۍ لوگ یہِ نامہٕ اَتھ شمعس۔ عمرِ سعد چھُ وٕچھان، دَپان عمرِ سعد چھُ پنٛنِس پانَس سۭتۍ خیال کران، دَپان شاید چھُ کربلہٕ میدانس منٛز یہِ نامہٕ کوہن گوٚمُت، پرٛون گوٚمُت، شاید یہِ چھُ نوٚو نامہٕ۔ دَپان یہِ چھُ کینٛہہ گوٚو، یہِ چھُ پرٛاران۔ دَپان، اے امیر، بہٕ چھُس چٲنِس حُکمس پرٛاران۔ دوٚپنَس، کَتھ حُکمس؟ دوٚپنَس، ژےٚ چھے نا مےٚ لالچ دِژمٕژ، ژٕ کر کربلاہَس منٛز یوٗتاہ طوفان ہوا میٛانہِ امام حسینس۔ ژٕ رنجاوُن رسولِ خدا، ژےٚ دِمَے بہٕ شہرِ ریٚیِچ حکوٗمت، ژےٚ دِمَے بہٕ شہرِ ریٚیِچ حکوٗمت۔ دوٚپنَس، آ، مےٚ چھِ ژےٚ وعدٕ کوٚرمُت۔ دوٚپنَس، مگر یُس ہسا ژےٚ کربلہٕ کِس میدانس منٛز ظُلُم کوٚرُتھ امام حسینس پٮ۪ٹھ، یہِ نہ کوٚرُتھ نہٕ ژےٚ امام حسینس اَمہِ غرضہٕ ظُلُم کینٛہہ، یہِ چھُ نواسے رسول اللہ، ژےٚ ٲسٕے لالچ، مےٚ دِ ابن زیاد شہرِ ریٚیِچ حکوٗمت۔ دوٚپنَس، ژےٚ کوٚرُتھ تَوَے کربلہٕ کِس میدانس منٛز یوٗتاہ طوفان۔ دَپان، عزادارو، أمۍ کیٛاہ کوٚر؟ أمۍ دیُت اَمی ساتہٕ جلادس حُکُم۔ دوٚپنَس، أمِس ابن زیاد، عمرِ سعدس کر کَل یعنی سر جُدا۔ دَپان، یہِ عمرِ سعد چھُ نالہٕ فریاد دِوان۔ دوٚپُن، مےٚ اوس ووٚنمُت امام حسینن، ژےٚ نہ میلی نہٕ اکھ کُنبہٕ تان تہِ شہرِ ریٚیِچ۔ دَپان، تَوَے چھُ امام عالی مقام وَنان، ییٚمہِ ساتہٕ تۄہہِ حق آسیو بیٚیہِ یہِ شخصیتس کُن وٕچھِو، تُہۍ ہا وٕچھِو حق آسہِ چھُ۔ امام عالی مقام آسہِ یِہوٚے درس دِوان۔ اگر حق آسہِ وٕچھُن، یہِ نہ تُہۍ وٕچھِو، کَس سۭتۍ چھُ لُکہٕ لَچھا، کَس سۭتۍ چھُ لُکہٕ کَرور، تٔمِس تہٕ یا ہیٚکِو تُہۍ دھوکہٕ تہِ دِتھ۔ مگر اگر تُہۍ حق آسہِ وٕچھُن، یَپٲرۍ یَپٲرۍ کَم لُکھ آسَن، تَپٲرۍ تَپٲرۍ چھُ حق آسان۔ یہِ چھُ درسِ کربلا امام حسین علیہ الصلوۃ والسلام سُنٛد کربلا کِس میدانس منٛز۔ تِکیٛازِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کربلا کِس میدانس منٛز، اَکہِ اَندٕ 72 نفر، بیٚیہِ چھِ تاریخ لیکھان، آز چھُ 7 محرم، دَپان یِوان اوس فوج در فوج اوس یِوان، یزید سٕنٛدِس فوجس منٛز شٲمِل گژھان، مگر امام حسینس ترِ نہٕ تنخواہ۔ أزکہِ شب 6 محرم لیوٚکھ خط امام حسینن پننِس لۄکچارٕ کِس دوستس حبیب ابن مظاہرس۔ کیٛاہ لیوٚکھنس اتھ خطس منٛز؟ دوٚپنس، انا غریب الحسین۔ دوٚپنس، حبیب، بہٕ آسے ووتمُت کربلا، مگر ژٕ چھُکھ کربلا، دوٚپُس، ٹھیٖک۔ دَپان حبیبس دوٚپُن، حبیب، بہٕ آسے کربلا، مگر بہٕ چھُسے کربلہٕ میدان، دوٚپُس، غریب۔ مگر اللہ کوٚرُن مظلوم کربلا، بہٕ چھُس غریب۔ حضرت زہرا سُنٛد فرزند، بہٕ چھُس غریب۔ مگر اوس غریب کربلہٕ کِس میدانس۔ دَپان حبیب چھُ تناوُن کران، دَپان کٲنٛسہِ آو دروازٕ سۭتۍ دۄکھٕ لاگُن، دَپان أمۍ کوٚر خط، خط دِتھ اَتہِ کیٛاہ وُچھُن؟ اَتہِ وُچھُن یہِ مظلوم امام حسین، سلام دِتھ، اَمہِ پتہٕ ووٚنُن، انا غریب الحسین، ہے بہٕ چھُس غریب، ہے میانہِ لۄکچارٕ دوست حبیب اوس غریب، دَپان عاشقی وَنان، دَپان ژٕ چھُکھ دوست آمُت کربلا، دَپان عاشق چھِ أسۍ وَنان، غریب چھُ ٹھیٖک، بہٕ چھُس نیرُن گژھُن، مگر قومٕکۍ حالات کیٛاہ چھِ عزادارو، دَپان کُنُے اوس نہٕ ہٮ۪کان نیٖرِتھ۔ دَپان أمۍ ووٚن پنٛنِس غُلامَس، أمۍ ووٚن پنٛنِس غُلامَس، دوٚپُس، غُلامہٕ، یہِ گُر چھُ یہِ میون، یہِ سوٲرۍ چھِ، یہِ واتان فلٲنۍ جایہِ۔ دَپان أمۍ حظ تُج، یِتھ کٔنۍ اَکھ زٔمیٖندار چھُ نیران زٔمیٖنَس پٮ۪ٹھ، یِتھَے کٔنۍ درٛاو حبیب۔ دَپان یہِ چھُ پرٛاران أمۍ سُنٛد، یہِ چھُ پرٛاران أمۍ سُنٛد یہِ گُر ہٮ۪تھ أمۍ سُنٛد یہِ غُلام۔ دَپان کینٛہہ ٹایم گٔژھِتھ گوٚو، دَپان یہِ غُلام أمۍ سُنٛد چھُ وَنان أمِس گُرِس، دوٚپنَس، کاش میون مٲلِک یی ہے نہٕ کِہیٖنۍ۔ اگر نہٕ میون مٲلِک یی ہے کینٛہہ، بہٕ کیٛاہ کَرٕ ہا؟ بہٕ گژھٕ ہا سوار، بہٕ گژھٕ ہا حمایت امام حسینس۔ تام چھُ یِوان حبیب، حبیب یُتھُے آو، حبیب چھُ واتان کربلا۔ دَپان ییٚلہِ حضرت زینب کُبریٰ بوزان چھُ حبیب آو، یُتھُے بوزان چھُ حبیب آو، یُتھُے بوزان چھُ حبیب آو، دَپان یہِ چھُ سوزان جناب فضہ، دَپان فضہس وَنان، دَپان فضہ، حبیبس ووٚن سلام چھُ سوزان حضرت زینب کُبریٰ۔ دَپان عزادارو، مگر کیٛاہ گوٚو؟ یُتھُے حبیب کیٛاہ ووٚن؟ حضرت زینب کُبریٰ سُنٛد سلام۔ دَپان حبیب چھُ تُلان یہِ خواب۔ دوٚپُن، پاک نبی، ییٖژاہ چھےٚ غریٖب حضرت زینب کُبریٰ، یہِ چھِ سوزان أکِس غُلامَس سلام۔ دَپان چھُس، امام حسینَس وَنان، دوٚپُس، میٛانہِ پادشاہ صٲبَن، مےٚ مہٕ سوز سلام کینٛہہ۔ اَمہِ پَتہٕ چھُس وَنان، دَپان چھُس، حبیب، ژٕ آیَکھ مہمان بٔنِتھ، کاش یہِ مدیٖنہٕ آسُن، کاش یہِ مدیٖنہٕ آسُن۔ ژٕ وٕچھَکھ أسۍ کۄس مہمان نوٲزی چھِ کَران، أسۍ کۄس مہمان نوٲزی چھِ کَران۔ مگر اَسہِ نہ چھُے نہٕ آب تہِ، حبیب۔ تۄہہِ چھُو اَسہِ اَکھ آبہٕ دان، اَسہِ چھُے نہٕ آب تہِ۔ عزادارو، آز چھُنہ سٲلِم وَنان، أسۍ آو آب بنٛد کرنہٕ، أسۍ آو آب بنٛد کرنہٕ، امام حسین سٕنٛدٮ۪ن معصوٗمن آو أسۍ آب بنٛد کرنہٕ۔ أسۍ آیہِ دَپان یُتھُے کھٔنٛڈ وَٹہِ تُلان، دَپان ماجہِ چھِ سان حسین جناب، دَپان سُہ کٔمۍ سُنٛد جُرأت چھُ، یَتھ خۭمَس لاگہِ اَتھٕ، یَتھ خۭمَس لاگہِ حضرت زینب کُبریٰ چھِ۔ دَپان امام حسین چھُ سوزان حضرت زینب کُبریٰ۔ دَپان چھُ زینب، میٲنِس بٲیِس عباسَس دَپان واپس۔ دَپان عزادارو، آز آو آب بنٛد کرنہٕ۔ بیٚیہِ کُس شب چھُ آز؟ آز چھُ معصوٗم، تٔمِس یتیٖمس، تٔمِس غریٖبس امام حسن مُجتبیٰ۔ سُہ یتیٖم، یَس أسۍ مہراز چھِ وَنان۔ وَلو یہِ مہراز حضرت قاسم۔ دَپان ییٚمہِ ساتہٕ امام حسن مُجتبیٰ ٲخٕر ٹایم آو، ٲخٕر ٹایم آو امام حسن مُجتبیٰ۔ دَپان 3 ؤرِین ہُنٛد اوس حضرت قاسم۔ دَپان یِتھ کٔنۍ کربلاہَس منٛز اوس نا حضرت سکینہ، یِتھَے کٔنۍ اوس حضرت قاسم۔ دَپان أمۍ کوٚر آلو امام حسینس۔ دَپان امام حسینس ووٚنُن، دوٚپنس، اے میانہِ بایہِ، حضرت قاسم اَنُن یوٗرۍ۔ دَپان یُتھُے حضرت قاسم آو، دَپان حضرت قاسم یُتھُے آو، کیٛاہ چھُ خراب؟ یہِ ترٛٲوٕن وۄنۍ پٮ۪ٹھ حضرت قاسمس۔ بیٚیہِ کیٛاہ کوٚرُن؟ بیٚیہِ کوٚرُن شامن شام۔ بیٚیہِ ژٔٹِن شامن حضرت قاسمس۔ امام حسینس وَنان، امام حسینس وَنان، دوٚپنس، اے میانہِ بایہِ، اے میانہِ بایہِ، میون قاسم چھُ حوالہٕ، میون قاسم چھُ حوالہٕ، میون قاسم چھُ حوالہٕ۔ مگر عزادارو، دَپان ییٚمہِ ساتہٕ أکِس پیٚترس گٔے نا بب رچھان، سُہ چھُ آسان پنٕنٮ۪ن اولادن ہٕنٛدِ کھۄتہٕ زیادٕ کٲم۔ سُہ چھُ آسان پنٕنٮ۪ن صحیح مصیبت، مگر مصیبت چھِ یی، دپان بہٕ اوسُس تعویٖذ وَنان، یہِ تعویٖذ پٔرنَس، یہِ تعویٖذ پٔرنَس، عذابو، ییٚمہِ ساتہٕ حضرت قاسم آو، تاریخ لیکھان، 19 لٹہِ آو حضرت قاسم، 19 لٹہِ کوٚر واپس امام حسینن، 19 لٹہِ کوٚر واپس۔ دپان بہٕ کیٛاہ چھُ کران حضرت قاسم؟ حضرت قاسم کیٛاہ چھُ کران؟ ییٚلہِ مےٚ أمِس اجازت دیُت، حضرت قاسم چھُ دِوان پننِس سیٖنَس تَتہِ۔ حضرت قاسم چھُ یہِ تۄہہِ پانہٕ پانہٕ گوٚمُت جنگ۔ امام آیہِ فرمودُس، امام حسین ووٚنُس، دوٚپنس، ژےٚ کیٛازِ چھُے یَتھ جنگس کھوٚتمُت؟ دوٚپُس، یہِ جنگ چھُ مےٚ بکار۔ یہِ کوٚت چھُ مےٚ بکار؟ دَپان، یہِ کوٚت اوس حضرتِ اُمہِ فضلہ کیٛاہ ٲس کران؟ یَپٲرۍ یَپٲرۍ پَکان ٲس نا، اَتھ کُلِس ٲس وٕچھان۔ دَپان اوس، واپس آیہِ یہِ، واپس آیہِ یہِ مدیٖنہٕ۔ دَپان، سٲری گٔے روضے رسوٗلس، سٲری گٔے روضے رسوٗلس پٮ۪ٹھ۔ اُمہِ فضلہ گٔے نہٕ روضے رسوٗلس پٮ۪ٹھ کینٛہہ۔ یہِ کوٚت گٔیہِ؟ یہِ گٔیہِ مزارِ قدسس منٛز۔ حضرت امام حسن مجتبیٰ چھِ کران۔ مزار برپا۔